فرماوان، ہرگاہ دنیا آسہِ رب العالمینس نزدیک مچھِ ہٕنٛدِس پرس برابر وزن تھاوان، ییٚمہِ دنیا اندر دیہن اکھ تریشہِ گوٗنٛٹ، اکھ تریشہِ دام تہِ کٲفرس ذاتِ ذوالجلال حضرت اللہ۔ لہذا چھُنہٕ یہِ معیار کینٛہہ۔ ژٕ ما گژھکھ کُنہِ جایہِ ڈِس اپوینٹڈ، مایوس، بہٕ نماز پران، مےٚ کیازِ مکان خام؟ بہٕ اجتماع کران، مےٚ کیازِ نہٕ برکت؟ بہٕ تلاوت دۄہے کران، مےٚ کیازِ دنیاوی کمزوری؟ بہٕ تہجد گزار، مےٚ کیازِ فلٲنۍ کمی، فستٲنۍ کمی؟ یہِ چھُنہٕ معیار۔ معیار کیٛاہ چھُ؟ معیار چھُ، ییٚلہِ دیٖن آسہِ پروردگارن ژےٚ تہٕ مےٚ عطا کوٚرمُت، تیٚلہِ چھِ أسۍ ساروی کھۄتہٕ بٔڑۍ سرمایہ دار۔ پتہٕ اتھن ہٹھ چھا، کھۄرن پوٚن وٕچھا۔ پتہٕ عٲرقس تہٕ پانس کُنُے چھا، مزوٗرۍ کران کران گژھان لا بأس فیہ، کوئی معاملہ نہیں۔ مگر اگر دیٖن اللہ تعالیٰ ہن چھُ دیُتمُت، تیٚلہِ چھُ رۄب فرماوان، الله ولي الذين آمنوا يخرجهم من الظلمات إلى النور والذين كفروا أولياؤهم الطاغوت يخرجونهم من النور إلى الظلمات أولئك أصحاب النار هم فيها خالدون۔ اسہِ ییٚلہِ نہٕ فرصتٕے درسِ قرآنس بیہنس، اسہِ گژھن یِم کنفیوجن دوٗر۔ اسہِ ییٚلہِ نہٕ درسس منٛز چھُ فرصتٕے، فرصت چھا؟ اسہِ ییٚلہِ نہٕ ترٛٲیی پنٕنۍ دُکانن تہٕ مکانن تہٕ دُنیاہن، أسۍ پرہو یِم آیات۔ از چھُ ونان مُسلمان، بہٕ چھُس اوور بِزی، مےٚ ووتُے 3 رٮ۪تھ مسجد منٛز گژھنس۔ مولوی صٲب کھوژناوُن۔ أمِس چھُ اکھ مولوی صٲبس میلہِ دباو، دپس، بہٕ چھُس اوور بِزی۔ اکھ گٔیا بِزی، بیٛاکھ کیٛاہ گوٚو؟ اسہِ حض ووتُے ؤری اجتماع کرنسٕے، أسۍ چھِنہٕ حض آوٕرۍ پہمتھ۔ أمِس چھُ اکھ ظٲہرن مولوی صٲبس بیٚیہِ دباو امہِ سۭتۍ۔ اسہِ حض ووتُے ؤری اجتماع کرنسٕے، 6 رٮ۪تھ ووتُے مےٚ مسجد گژھنسٕے، بہٕ چھُس اوور بِزی۔ بہٕ چھُس نیران 5 بجہِ صُبحن، شامن 10 بجہِ چھُس واپس۔ منٛزٕ حض پیشن، دِگر، شام تہٕ خۄفتان یکجاہ۔ منٛزٕ حض یکجاہ یِم ہفتس منٛز دۄیہِ ترٛیٚیہِ لٹہِ پٮ۪وان کیٛاہ پرُن؟ منٛزٕ جمع تقدیٖم تہٕ منٛزٕ جمع تاخیر۔ اس کا خیال ہے کہ شاید اس چیز سے دنیا میرے تابع ہو جائے گا۔ اور یہ جو مولوی ہے، جن کو ہم بیکورڈ کہتے ہیں، کہ یِمن پہ دباؤ ہو، یہِ کوٗتاہ چھُ زینن وول۔ أمِس چھَنہٕ پتہ کینٛہہ، ییٚلہِ شریعتٕچ عٲنکھ یہِ وٕچھان چھُ، أمِس صاحبس متعلق چھُ أمِس شریعت ونان، یہِ چھُ خسارس ووتمُت، یہِ چھُ تباہ گوٚمُت، یہِ چھُ برباد۔ أمِس 6 رٮ۪تن مسجد اژنُک چھُنہٕ توفیق، أمۍ چھُنہٕ زیوٗنمُت کینٛہہ، أمۍ چھُنہٕ فٲیدٕ حٲصِل کوٚرمُت، یہِ چھُ تباہ گوٚمُت، ییٚمِس نہٕ 6 رٮ۪تن منٛز اکھ اجتماع کرنُک تہِ توفیق میوٗل، 6 رٮ۪تن منٛز أکِس درسس منٛز بیہنُک تہِ۔ أمِس چھُ مسلط گوٚمُت کُس؟ وَمَن يَعْشُ عَن ذِكْرِ الرَّحْمَٰنِ نُقَيِّضْ لَهُ شَيْطَانًا فَهُوَ لَهُ قَرِينٌ۔ اس کے لیے سورہ زخرف آپ کو کھولنا پڑے گا اور درساً اس آیت کریمہ کا درس آپ کو حاصل کرنا لازمی اور ضروری بنتا ہے۔ رب فرماوان، یُس میانہِ ذِکرِ نِش چھُ ژلان، عَشَا یَعْشُ چھُ ونان، ییٚلہِ انٮ۪ر پٹ تھٲومٕژ أمۍ پننٮ۪ن أچھن۔ کتھ نِش؟ کمپیوٹر چھُس تگان مُڑٕ ٲسِتھ چلاوُن۔ کمپیوٹر حض مُڑٕ ٲسِتھ، کرورس کران حساب مُڑٕ ٲسِتھ۔ مگر ؤریس چھُنہٕ سورہ رحمانس، سورہ یاسینس، سورہ بقرہس تہٕ سورہ آل عمرانس پھیُر دِوان۔ رب فرمان، ییٚمِس اوٚن پننٮ۪ن چشمن چھُ پیومُت۔ کمہِ نِش؟ قرآن پاک نِش، رب سٕنٛدِ ذِکرِ نِش۔ رب فرمان، یاد تھٲیِو، ییٚمہِ انٮ۪ر کوٚر اختیار کمہِ نِش؟ قرآن پاک نِش۔ نُقَيِّضْ لَهُ شَيْطَانًا۔ رب فرمان، أمِس چھُس بہٕ مسلط کران کُس؟ فَهُوَ لَهُ قَرِينٌ۔ 2 دن کے لیے نہیں، 3 دن کے لیے نہیں، 4 دن کے لیے نہیں، فَهُوَ لَهُ قَرِينٌ۔ وہ شیطان اس کا ساتھی بن جاتا ہے، ہر لمحہ اس کے ساتھ رہتا ہے، کھاتا ہے، پیتا ہے، سوتا ہے، جاگتا ہے، چلتا ہے۔ ییٚمِس نہٕ قرآن مجید کھولنُک چھُ توفیق، تٔمِس کُس چھُ سٲتھی بنان؟ شیطان۔ یہِ شیطان چھُنہٕ أمِس دِوان مسجد یِنہٕ۔ یہِ شیطان چھُنہٕ أمِس دِوان قرآنِ مجیدس ورق گردٲنی کرنہٕ۔ یہِ شیطان چھُنہٕ أمِس دِوان سبحان اللہ، الحمدللہ، اللہ اکبر پرنہٕ۔ یہِ چھُ دپان، ییٚمِس ییٚتہِ سختی، تٔمِس چھِ تتہِ تہِ سختی۔ کماو، کماو، بنگلہٕ بناو، بنگلس پٮ۪ٹھ بنگلہٕ بناو، دُکان پتہٕ دُکان کھول۔ یہِ چھُ أمِس دپان، پراپرٹی بناو۔ کورٕچ پراپرٹی چھا؟ کورٕچ پراپرٹی؟ آخرتٕچ پراپرٹی۔ سُہ توشہٕ چھا جمع؟ سُہ ذخیرٕ چھا جمع؟ تمہِ خٲطرٕ چھا کوٗشش؟ اگر ژٕ بہٕ پننٮ۪ن 12 گھنٹن کرو احتساب، زیادٕ کھۄتہٕ زیادٕ 25 منٹ، 30 منٹ، 2 گھنٹہٕ، اچھا، 1 گھنٹہٕ چھُ نمازن منٛز صرف گژھان۔ پتہٕ ییٚلہِ 1 گھنٹہٕ گژھِ ہے شامس درسس منٛز تہِ خرٕچ، کٔژ گھنٹہٕ گٔیے؟ پتہٕ تہِ چھا کمپیرزن دُنیاہس تہٕ آخرتس؟ چھا کمپیرزن؟ 2 گھنٹہٕ گٔیے آخرت خٲطرٕ، 10 گھنٹہٕ کمہِ خٲطرٕ؟ تیٚلہِ سا احتساب کٔرِو پننِس پانس، یِم 2 گھنٹہٕ دِنہٕ خٲطرٕ چھا تیار؟ اسہِ ما چھُ شیطان مسلط گوٚمُت؟ اسہِ ما چھُ شیطان مسلط؟ زباں سے اگر کیا توحید کا دعویٰ تو کیا حاصل، بتِ پندار کو بنایا ہے خدا تو نے تو کیا حاصل۔ امہِ سۭتۍ کیٛاہ گوٚو؟ زبٲنہِ ہُنٛد دعویٰ، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی۔ یِمو دیٖن عملن قبوٗل کوٚر، یِم امہِ انہِ گٹہِ منٛز اللہ تعالیٰ ہن نٮ۪بر کٔڑۍ۔ رۄب فرماوان، یِمن مےٚ دیٖن دیُت، تِمنٕے چھُ پروردگار دپان، تِمن چھُ دوس۔ کُس چھُکھ دوس؟ اللہ بزرگ برتر۔ امیُک مطلب گوٚو، اسہِ تہِ ٲس اللہ تعالیٰ ہن تھٲومٕژ پنٕنۍ دستگیری شامل حال، کمزور آسنہٕ باوجود قد تہِ کمٕے، وزن تہِ کمٕے، دُنیا تہِ کمٕے، مگر اسہِ اوس امہِ باوجود گوٚمُت مہربان پروردگار۔ أسۍ ٲسِن تِمن منٛز کٔرمٕتۍ شٲمِل، یِمن متعلق رۄبن ووٚن، الله ولي الذين آمنوا يخرجهم من الظلمات۔ اسہِ اوسُن انہِ گٹیو نِش دیُتمُت نجات۔ انہِ گوٚٹ گوٚو کفر، انہِ گوٚٹ گوٚو شرک، انہِ گوٚٹ گٔے بدعات، انہِ گوٚٹ گٔے لادینیت، انہِ گوٚٹ گٔے بد اخلٲقی، انہِ گوٚٹ گٔے بے شرمی، انہِ گوٚٹ گٔے بد عملی۔ اسہِ اوسُن دیُتمُت نجات امہِ شرکہٕ تہٕ بدعتہٕ نِش، ییٚمہِ انہِ گٹہِ نال چھُ وولمُت دُنیہکٮ۪ن اکثر انسانن، یِمن نہٕ پتہٕے دیٖن کیٛاہ گوٚو۔ پتہ چھکھا؟ یہِ چھُ لیکھان امام دارمی پننِس مقدمہس اندر، امام مجاہد سٕنٛدِ حوالہٕ، سٲری پٔرِو رحمت اللہ علیہ۔ امام مجاہد گوٚو سُہ خۄش بخت انسان، ییٚمِس گُدگُدی اوس کران، ییٚمِس ستاوان اوس۔ کتھس منٛز اوسُس اتھٕ تراوان عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، پتہٕ اوسُس اسناوان۔ ییٚمۍ 30 لٹہِ چھُ اکہِ اکہِ آیتِ کریمہ قرآنِ مجیدُک درس حٲصِل کوٚرمُت، سبق حٲصِل کوٚرمُت، درس حٲصِل کوٚرمُت کٔمِس نِش؟ حضرت عبداللہ ابن عباسس نِش رضی اللہ تعالیٰ عنہ۔ أمِس چھِ ونان امام مجاہد، سٲری پٔرِو رحمت اللہ علیہ۔ یہِ دپان، ول بہٕ ونے اسلامن کمہِ انہِ گٹہِ منٛز کوٚڑُکھ نٮ۪بر؟ دپان، بہٕ ونے، مےٚ ووٚن پننٮ۪ن غلامن۔ یہِ حض پتہ كان في الجاهلية، بہٕ کتہِ اوسُس انہِ گٹہِ منٛز؟ یہِ چھُ امام مجاہدس پنُن غلام ونان۔ دپان چھُس، یتھ اسلامس متعلق یوٗتاہ بہٕ شُکر گُزار اوسُس، تیوٗتاہ چھُ کم۔ حالت ٲس یِژھ، مےٚ ٲسۍ سوزان پنٕنۍ گرِکۍ أمۍ سٕنٛدِس غلامس، امام مجاہد سٕنٛدِس غلامس رحمت اللہ علیہ۔ یِم ٲسۍ مےٚ سوزان تھٔنۍ ہٮ۪تھ، بیٚیہِ دۄد ہٮ۪تھ أمِس پننِس معبوٗدس نِش، یُس یِمو معبوٗد اوس، صنم اوس، بُت اوس کھڑا کوٚرمُت۔ یِژھ ٲس مےٚ فیٖڈِنٛگ کرنہٕ آمٕژ، وتہِ زن گُزرے مےٚ خیال، بہٕ کھٮ۪مہٕ ہا امہِ تھنہِ منٛز کینٛژھا، دۄدٕ دام ما چمہٕ ہا۔ مےٚ اوس باسان بہٕ ما گژھٕ وٹس، مےٚ ما واتہِ تکلیٖف، یہِ معبوٗد، یہِ صنم ما واتنایہِ مےٚ تکلیٖف۔ بہٕ اوسُس نِوان چارو ناچار یہِ دۄد، بیٚیہِ تھٔنۍ ترٛاوان اوسُس کٔمِس نِش؟ أمِس بُتس نِش۔ دۄہ بنیو، فجاء كلب أكل الزبد وشرب اللبن ثم بال على الصنم وهو إساف ونعلة۔ دۄہ بنیو، یِمو چشمو وٕچھنووُس بہٕ منظر پروردگارم۔ مےٚ ترٲو أمِس کنہِ نِش بُتس نِش یہِ دۄد تہٕ تھٔنۍ۔ أتھۍ منٛز آو ہوٗن، أمۍ کھیوٚو دۄد تہِ، أمۍ کھیٚیہِ تھٔنۍ تہِ۔ بہٕ چھُس دَپان، ہے، یِمن کوٹھن چھُ خۄدا، یہِ خۄدا چھُنہٕ ہٮ۪کان پننِس غذاہس پانہٕ تہِ حفاظت کٔرِتھ، أمِس یہِ ہوٗنۍ یہِ کھٮ۪تھ تہٕ چٮ۪تھ۔ وۄنۍ اوس سہلٕے۔ امہِ پتہٕ تُل أمۍ زنٛگ تھوٚد أمۍ ہوٗنۍ تہٕ چھوٚکنٮ۪س پِشابا۔ چھوٚکنٮ۪کھ پِشابا۔ یہِ چھُس بہٕ پننیو أچھو وٕچھان تہٕ گٔے مےٚ أنٛدٕرۍ کِنۍ تذبذب۔ یہِ ہیٚکہِ نہٕ خۄداے ٲسِتھ، ییٚمِس نہٕ پنُن پان تگہِ پِشاب نِش بچاوُن۔ بیٚیہِ کٕم ٲسِم؟ اساف تہٕ نائلہ۔ یِمن متعلق چھِ لیکھان سیرت نگار، یِمو دۄیو ٲس بدکٲری کٔرمٕژ کعبۃ اللہس منٛز۔ یِم ٲسۍ وٹٕس کٔرمٕتۍ پروردگارن۔ انسان اوس تیوٗتاہ دوٗریومُت ملت ابراہیم نِش، پتہٕ بنٲیِکھ یِمے معبودانِ باطل۔ یِمو بدکٲری ٲس کٔرمٕژ کعبۃ اللہس منٛز، یِم ٲسۍ بنامژٕ کنہِ رۄبِ کائناتن، اور یِمن کنٮ۪ن متعلق اوس نہٕ ہُمن روٗدمُت طہارت کینٛہہ، تِمن اوس نہٕ روٗدمُت ہوش حواس کینٛہہ، تِمو لوگ یِمنٕے نذر و نیاز چڑھاوُن۔ یہِ حالت ٲس مےٚ اسلام برونٛٹھ۔ یِژٕے یوت حالت نہٕ کینٛہہ۔ کان فی الجاہلیہ اذا سافر۔ ییٚلہِ اکھ انسان اوس دورِ جاہلیتس اندر سفر کران، یہِ اوس ژور کنہِ تُلان سۭتۍ۔ کٔژ کنہِ؟ ترٛٮ۪ن کنٮ۪ن اوس یہِ ژۄل بناوان، دان یتھ أسۍ ونان چھِ، ژۄل بناوان۔ اتھ پٮ۪ٹھ اوس رنان کران۔ ژوٗرِم کٔنۍ اوس تھاوان اتھٮ۪نس، یہِ گٔے مےٚ معبوٗد، یہِ بچایہِ مےٚ ییٚمہِ علاقہٕ کہِ شرٕ نِش۔ یہِ ٲس بیٛاکھ جہالت۔ بیٛاکھ جہالت ٲس، شخصا اوس تیُتھ انہِ گٹہِ اندر، یربی کلبہ و یقتل ولدہ۔ ہوٗنِس اوس رچھان تہٕ اولادن ٲسۍ کران قتل۔ امہِ تمام نِش دیُت پروردگارن نجات کر؟ ببرکتِ اسلام، ببرکتِ، بقول مولوی صٲب آمد کتاب روشن از بارگاہ نامی۔ مولوی انور سری پٔرِو رحمت اللہ۔ فرماوان، ظلمت شدہ گریزاں نور صبا دنیدہ۔ یہِ انہِ گٔٹ کر گٔے دوٗر؟ آمد کتاب روشن از بارگاہ نامی۔ ییٚلہِ روشن کتاب، ییٚلہِ نورانی پیغام ہٮ۪تھ آو سوزن، نورانی پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ظلمت شدہ گریزاں نور صبا دنیدہ۔ انہِ گٹہِ واژٕ اختتامس، نپ نپ لوٚگ کرنہِ آفتاب مہتاب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نصرانیاں ہراساں انجیل شہ پریدہ۔ یُس یہِ تحریف شُدٕ زبوٗرُک پیغام اوس، تحریف شُدٕ توراتُک پیغام اوس، انجیلُک پیغام اوس، یِمن تحریف ٲس کرنہٕ آمٕژ۔ دپان، ییٚلہِ نپ نپ لوٚگ کرنہِ قرآنِ پاکُک پیغام، پیغام محمد رسول اللہ صلی اللہ علیہ وسلم، پتہٕ کیٛاہ گوٚو؟ نصرانیاں ہراساں انجیل شہ پریدہ۔ نصرانیت گٔے خوف زد۔ یُس یہِ تحریف شُدٕ انجیلُک پیغام اوس، أمۍ ؤٹۍ پر۔ تثلیث گشت برہم از نیزۂ محمد صلی اللہ علیہ۔ یُس عقیدۂ تثلیث اوس، ترٛےٚ گوٚو اکھ، اکھ گوٚو ترٛےٚ۔ یہِ عقیدٕ گوٚو اختتام، نپ نپ لوٚگ کرنہِ پیغام محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پیغام سۭتۍ چھُ کھِرمُک مسلمان منور، سرہامیُک مسلمان، نوشہرُک مسلمان، سرگُفاریُک مسلمان، اڈلچھُک مسلمان، دٔچھِنۍ پٲریُک مسلمان۔ وۄنۍ کیٛاہ چھُ امہِ پیغامُک تقاضہٕ؟ یہِ پیغام چھا اَسہِ وقتی طور عملاوُن تہٕ اپناوُن، کِنہٕ اورُے چھُ اپناوُن؟ منٛزٕ منٛزٕ پرو نٮ۪مازا، تی یا؟ نہ، رۄب فرماوان، یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ۔ اے تِمو یِمو ایمان چھُ اوٚنمُت، دٲخل گٔژھِو اتھ اسلامس اندر پوٗرٕ پوٗرٕ۔ ولا تتبعوا خطوات الشیطان۔ دشمن چھُ خطرناک، سُہ رٹِوٕ پتھ، سُہ راورایِوٕ وتھ، سُہ چھُ ٹھرِ یِنہٕ وول، سُہ چھُ سپیڈ بریکر پیش کرن وول۔ ولا تتبعوا خطوات الشیطان۔ یُتھ نہٕ اتباع کٔرِو، یُتھ نہٕ پتہٕ پتہٕ پٔکِو، یُتھ نہٕ پیروی کٔرِو أمِس شیطان سٕنٛدٮ۪ن نقشہِ قدمن ہٕنٛز۔ یہِ وَنِوٕ وۄنۍ کیٛاہ چھِ جوٲنی اندر ضروٗرت؟ واتو 60، پتہٕ دِمو پٔٹ سۭتۍ، بیٚہمو مسجد اندر، ونٛدس گرماوو حمام، غیبتہ کرو، چُگلیا کھٮ۪مو۔ ییٚلہِ ژوٗنٛٹھۍ سیٖزن آسہِ، جُمعہس یِمو دوٗنہِ دۄہہِ، اگر آیہِ تہٕ آیہِ، اگر نہٕ آیہِ تہٕ تیٚلہِ بیٚہمو کتہِ؟ باغس منٛزٕے پرو ظہر، دپو آز چھُ عُذر، عُذر چھا؟ پتہٕ ہسا آسہِ پٮ۪وان، اللہ بچٲیِن تمہِ نِش، تُہنٛدٮ۪ن باغاتن، سانٮ۪ن باغاتن، پتہٕ آسہِ غیر موسمی روٗد پٮ۪وان، شیٖن پٮ۪وان، بعضے آسن کُلی پھٕٹان، اللہ تعالیٰ بچٲیِن تمہِ نِش۔ بعضے آسہِ نہٕ باوٕے روزان، بعضے آسہِ منٛز سیٖزنہٕ ژھٹھ وۄتھان۔ یتھ باغس 1000 پیٹہِ اوس نیران، تتھ آسن 200 تہٕ 300۔ واہ واہ کرن وول آسہِ اتھٕ مٕران، دپان آسہِ، یہِ کیٛاہ دٔلیٖل گٔے؟ 300 کیٛازِ؟ یُس باغ پتھ رٹہِ نمازِ نِش تہٕ درسہٕ نِش، سُہ باغ چھُنہٕ خٲرٕچ علامت۔ سلف گٔے نہٕ ہنگہٕ بنگ کامیاب۔ حضرت عثمان ذی النورینس متعلق چھُ آمُت رضی اللہ تعالیٰ عنہ، باغ میں نماز پڑھتا تھا، ایک جانور باغ میں داخل ہوا، کبھی اس درخت پر بیٹھتا تھا، کبھی اس درخت پر بیٹھتا تھا، ادھر ادھر اس کے گھومنے سے نماز کا خیال جو تھا وہ برعکس ہو گیا۔ یہِ گوٚو اورٕ یورٕ۔ مےٚ نہ سا روٗد نمازِ منٛز توجہ سُہ کینٛہہ، یُس توجہ مےٚ باقٕے وقتن اندر اوس نمازِ منٛز۔ اور سمجھ بیٹھا کہ یہِ باغ چھُنہٕ میانہِ خٲطرٕ خٲر۔ تتہِ چھُنہٕ آمُت وننہٕ ژھوٚرُے دُنیا مٔنٛگِو۔ تتہِ چھُ آمُت ونُن، ربنا آتنا فی الدنیا حسنة۔ سُہ دُنیا یُس نہٕ مےٚ خٲرٕ نِش پتھ رٹہِ۔ ساروی کھۄتہٕ بوٚڑ خٲر کیٛاہ چھُ؟ اسلام۔ ساروی کھۄتہٕ بوٚڑ خٲر کیٛاہ چھُ؟ کٔشیٖرِ منٛز چھِ کتھا دپان، صحت گژھِ آسُن۔ أڑٕے کتھ۔ رۄب سٕنٛز درٕے أڑٕے کتھ۔ دپان گژھِ، پروردگارا، ایمان تہٕ صحت تھاو۔ صحت کتھ لگہِ ژھوٚرُے؟ کوینٹل ماز ٲسۍتن کٲنٛسہِ۔ اہن حظ، أمِس ٲسۍتن 1.5 کوینٹل وزن۔ اگر نہٕ ایمان آسٮ۪س، اگر نہٕ اسلام آسٮ۪س، اتھ وزنس چھا کینٛہہ حسرا؟ ژھوٚرُے صحت کتھ لگہِ؟ فرعونس اوس نہٕ تیٚلہِ دودٕے کران۔ تمیُک مطلب گوٚو، سُہ اوس تیٚلہِ، اللہ بچٲیِن تمہِ نِش، اللہ بچٲیِن تمہِ نِش، سُہ اوسا تیٚلہِ ییٚمِس خار اوس شٲمِل؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تُہۍ وٕچھان ٲسِو، اللہ تعالیٰ ہن دیُت بے نمٲزِس، بے حیاہس، بے شرمس، بے دیٖنس دُنیا۔ یُتھ نہٕ تۄہہِ خیال آسہِ، أمِس چھُ رۄب مہربان۔ یُتھ نہٕ کٲنٛسہِ خیال آسہِ، بہٕ چھُس نہٕ نٮ۪مازٕے پران، مےٚ چھُ پھِرِ پھِرِ سوٗزمُت پروردگارن، یہِ آسہِ نٮ۪مازِ گُزارس تیز کران، وۄنۍ ووتُے نٮ۪ماز پران، دۄن کالن چھے نہٕ برابردی گژھان، زانٛہہ چھُس نہٕ سجدے دِوان، پھِرِ پھِرِ چھُم سوٗزمُت، اکہِ دۄہ فارچوٗنر، بیٚیہِ دۄہ مرسڈیز، اکہِ دۄہ اکھ گٲڑۍ تہٕ بیٚیہِ دۄہ بیٛاکھ گٲڑۍ۔ رسول فرماوان صلی اللہ علیہ وسلم، مسند احمد کہِ حوالہٕ، فإنما هو استدراج۔ یہِ چھو نہٕ رۄب سٕنٛز رحمت تہٕ محبت أمِس سۭتۍ، یہِ چھو ڈیٖل أمِس۔ پتہٕ پٔرٕکھ آیت، فلما نسوا ما ذكروا به فتحنا عليهم أبواب كل شيء۔ بوز حظ، یِم میٲنۍ نصیحت چھِ مٔشراوان، اللہ تعالیٰ چھُکھ تیُتھ ناراض گژھان، تمام دُنیہٕکۍ دروازٕ چھُ کھولان پروردگار۔ تمام پن دُنیہٕکۍ دروازٕ چھُ کھولان پروردگار، مگر ییٚلہِ ناو چھکھ برابر یِوان، تِتھ پٲٹھۍ چھُکھ رٹان پروردگار۔ نہ چھکھ آسمانس نرِ پِلان، نہ چھکھ زٔمیٖنس۔ کھۄر لگان۔ یہِ تہِ گژھِ خیال آسہِ، بہٕ چھُس نہٕ بیٚہوانٕے درسِ قرآنس، مےٚ چھُ خٲر، مےٚ چھُنہٕ کلاسٕے دیُتمُت أزکہِ تام زانٛہہ، مےٚ چھُنہٕ ہیوٚچھمُتُے اصوٗلِ قرآن، اصوٗلِ حدیث۔ نہ حظ، مےٚ حظ کَرے کۭتیٛاہ فون، دَپیٛاو أمۍ آز چھُ اجتماع۔ دَپیٛاو أمۍ نا، واریاہ آسن کھِرمٕکۍ تہِ وَنان، دَپان آسن درویشن ہٕنٛز جماعتھا، کٲمہ وٲمہ چھکھ نہٕ کِہیٖنۍ۔ چِٹھۍ تہِ سوزایہِ ہٮ۪م نا۔ نہ حظ، مےٚ ووتُے زٕ رٮ۪تھ زارٕ پار یِمن کران۔ ہتا ژےٚ کیٛاہ رووُے؟ ژٕ نَے چھُکھ حظ جماعت کِس اجتماعس یِونٕے۔ ہفتہٕ وار چھُنہ أسۍ اجتماع کران؟ کران چھا؟ تُہۍ تہِ چھِوا کران یورٕ؟ کران ٲسِو انشاءاللہ۔ اگر نہٕ کران ٲسِو، مگر أزکہِ اجتماع پتہٕ چھُنہٕ وۄنۍ چارٕ۔ اگر نہٕ أزکہِ اجتماع بعد تہِ تۄہہِ کوٚروٕ، تمیُک مطلب گوٚو کتھا گٔمٕژ تیٚلہِ، مۄکلیمٕژ تیٚلہِ کتھا۔ تیٚلہِ چھُ پٔزۍ پٲٹھۍ احتساب کرُن پننِس پانس کہ ہم دین کے لباس میں تو بے دین نہیں بنے۔ اسہِ ما چھُ دیٖنُک لباس لوگمُت 10 رۄپین ہٕنٛز ٹکٹ ژٔٹِتھ؟ شاید مےٚ پننہِ جایہِ خیال بہٕ چھُس تارٕ توٚرمُت۔ پتہٕ چھا مےٚ عملی طور وفادٲری یا وفا شٲری؟ وُنۍ بوزناو بہٕ انشاءاللہ، پتہٕ ونہٕ بہٕ۔ یُتھ نہٕ کٲنٛسہِ خیال آسہِ، مےٚ چھُ شاید امہِ سۭتۍ مہربان پروردگار۔ یہِ شیطان رُکایی۔ أمۍ چھُ رۄبس ووٚنمُت، پروردگارا، بہٕ تہِ دُتکورتھس۔ پروردگارا، بہٕ تہِ کوٚرتھس مردوٗدن اندر شُمار۔ اعوذ باللہ من الشیطان الرجیم۔ کیٛاہ گوٚو؟ ریجیکٹڈ ون، مردوٗد۔ یُس اللہ تعالیٰ ہن پننِس لعنتس منٛز کوٚر گرفتار۔ وَإِنَّ عَلَيْكَ لَعْنَتِي إِلَىٰ يَوْمِ الدِّينِ۔ ژےٚ شیطانس پٮ۪ٹھ چھِ میٲنۍ دُتکار تہٕ لعنت برابر کوٚت تام؟ قیامتس تام۔ أمۍ کیٛاہ ووٚن یورٕ؟ قال يا رب فانظرني إلى يوم يبعثون۔ پروردگارا، مےٚ دِ مہلت برابر روتس تام، یوٚتام ژٕ دوبارٕ قبرو منٛز کرِہکھ کھڑا یِم زِندٕ یِم۔ قال إنك من المنظرين۔ گژھ، ژےٚ گٔیی مہلت قیامتس تام۔ مگر کرکھ کیٛاہ؟ لَأَقْعُدَنَّ لَهُمْ صِرَاطَكَ الْمُسْتَقِيمَ۔ یہِ کہِ یِمن چانٮ۪ن بندن، یُس ژےٚ اشرف المخلوقات بنووُتھ، مےٚ ووٚنُتھ، کیٛاہ ووٚنتھم؟ اسجدوا لآدم۔ برونٛٹھ کَنہِ چھے ماٹھ، اصل اوس رۄب سٕنٛدِس حُکمس سجدٕ کرُن۔ یِتھ پٲٹھۍ أسۍ کعبۃ اللہس کُن چھِ پنُن روے کٔرِتھ سجدٕ کران، أسۍ چھِنہٕ کعبۃ اللہس جُکان، أسۍ کٔمِس چھِ جُکان؟ رۄبس۔ سجدٕ کٔمِس اوس کرُن؟ رۄب سٕنٛدِس حُکمس۔ مگر برونٛٹھ کَنہِ اوس ماٹھ کُس؟ آدم علیہ الصلوۃ والسلام۔ آدم علیہ الصلوۃ والسلام سٕنٛدِ وجہ آس بہٕ فرشتن ہٕنٛدِ صفہٕ منٛز نٮ۪بر کڑنہٕ اور مےٚ آو وننہٕ، وس امہِ مدٕ۔ ژٕ چھُکھ نہٕ وۄنۍ اتھ قٲبِل کینٛہہ، ژےٚ بیٚہنایی فرشتن ہٕنٛدِس صفس منٛز پروردگار۔ ییٚمِس آدمہٕ سٕنٛدِ وجہ بہٕ لعنتس منٛز گوس گرفتار، بہٕ تہِ روزٕ نہٕ بِہِتھ۔ لآتینہم من بین ایدیہم ومن خلفہم وعن ایمانہم وشمائلہم۔ دٔچھِنۍ تہِ یِمس، کھووُرۍ تہِ یِمس، پٔتۍ تہِ یِمس، برونٛٹھ تہِ یِمس۔ دَپٮ۪س، درٛاو کیٛاہ یِمو منٛز؟ اہن حظ، جمعہ دۄہ ووت مےٚ 40 ؤری سُلہِ یِوان، درٛاو کیٛاہ اَمہِ منٛز؟ وَنٮ۪س شیطان، ترٛایَس۔ دَپٮ۪س، یہِ کیٛاہ گوٚو گۄڈٕنیُک صفہٕ؟ أمۍ ییٚلہِ نہٕ دیٖن پوٚرُے، أمِس آسہِ ہا پتہ، فرموو محمد رسول اللہ۔ اگر بانگہِ ہٕنٛز عظمت ترِ فکرِ میٲنِس اُمتیَس، اگر گۄڈٕنِس صفٕچ فضیلت ترٮ۪س فکرِ، اگر کھۄرن آسٮ۪س اللہ بچٲیِن تکلیف، سارنٕے بیمارن کٔرِن شفا۔ وۄنۍ گٔے أسۍ پننِس عزیزس خبرِ نثار صٲبس۔ کیٛاہ حظ؟ اللہ تعالیٰ کٔرِن تٔمِس میٲنِس گوٚبرس تہِ، بٲیِس تہِ، عزیزس تہِ شفایہِ کاملہ تہٕ شفایہِ عاجلہ۔ یہِ پرٛژھِو تِمن بٮ۪مارن، یِم طمع چھِ کران بہٕ یِمہٕ ہا مسجدِ اندر۔ حالات چھِکھ تِم، بٮ۪مار دٲری چھکھ تمہِ لحاظ، جسم چھُکھ نہٕ اجازت دِوان مسجدِ منٛز یِنس۔ قدردان بٔنِو پننہِ جوٲنی ہٕنٛدۍ، پننہِ صحتٕکۍ، پننہِ فرصتٕکۍ۔ کُس میوٗٹھ تہٕ عظیٖم کلام فرموو محمد رسول اللہ۔ نعمتان مغبون فیہما کثیر من الناس۔ ہے نعمژٕ جوڑا ہا چھے میانہِ اُمتیا۔ ہے اکثریتس تجی نہٕ تِمن نعمتن قدر کرٕنۍ۔ یہِ کیٛاہ اوس؟ ییٚلہِ مفہوٗمِ مُخٲلِف نِمو، سُہ کیٛاہ گوٚو؟ ژٕ بٔنۍزِ قدردان۔ ژٕ کیٛاہ بٔنۍزِ؟ ہتا اکثریتس تجا تِمن نعمتن قدر کرٕنۍ یا نہ کرٕنۍ۔ اکثریت چھِ گُزاران موبایلس پٮ۪ٹھ پنٕنۍ دۄہل تہٕ پنٕنۍ روتل۔ مگر ژٕ کیٛاہ کرکھ کٲم؟ یِمن پننٮ۪ن نعمتن بٔنۍزِ قدردان۔ الصحة والفراغ۔ وُنہِ چھی نہٕ شُرۍ، وُنہِ چھی نہٕ خاندر، وُنہِ چھُکھ نہٕ خاندار پننہِ گرُک۔ وُنہِ چھے فرصت، وُنہِ ہیٚککھ ژٕے لایبریری سجٲیِتھ، وُنہِ ہیٚککھ ژٕے اجتماعس پنٕنۍ زیٖنت بخشِتھ، وُنہِ ہیٚککھ ژٕے مسجد ڈُون وول بٔنِتھ، وُنہِ ہیٚککھ ژٕے درسگاہ بنٲیِتھ، وُنہِ ہیٚککھ ژٕے درسگاہ سلیب ترٲیِتھ، وُنہِ ہیٚککھ ژٕے ہفتہٕ وار کلاسن زیٖنت بخشِتھ تہٕ رونق بخشِتھ۔ پتہٕ ونیکھ ییٚلہِ آوُر گژھکھ، یہِ رۄب ونان سورہ مومنون کہِ حوالہٕ، حتى إذا جاءهم الموت قال رب ارجعون لعلي أعمل صالحا فيما تركت كلا إنهم قائلون هو قائلها۔ رۄب فرماوان، دپان، ہتا یوٚتام ژےٚ تہِ گژھِ سۄے باتھ، ژےٚ تہٕ مےٚ ونان رۄب، سورہ مومنون کہِ حوالہٕ۔ یوٚتام موتس سۭتۍ پیٚیہِ ملاقات کرُن، ییٚلہِ یہِ ملک الموت پنُن پرتو ہایہِ تہٕ یکدم ژلہِ کرٛٮ۪کھ نیٖرِتھ۔ قال رب ارجعون۔ پروردگارا واپس، پروردگارا مہلت، پروردگارا فرصت، پروردگارا صحت۔ رۄب فرماوان، یہِ ونان، لعلي أعمل صالحا فيما تركت كلا۔ دپان، پروردگارا، مےٚ دِتھ مہلت، مےٚ سوز تہٕ واپس۔ وۄنۍ کرا بہٕ سۄے عمل یۄس مےٚ گوٚب گٔے 40 ؤرین، 60 ؤرین، 50 ؤرین، 70 ؤرین، ییٚمہِ ساتہٕ صحت اوسُم، ییٚمہِ ساتہٕ فرصت ٲسٕم، ییٚمہِ ساتہٕ چشمہٕ یَلہٕ ٲسٕم، ییٚمہِ ساتہٕ کۄٹھٮ۪ن ہُنٛد ہوش اوسُم، تِمن ؤرین تٔجِم نہٕ کرٕنۍ۔ لعلي أعمل صالحا فيما تركت كلا۔ رۄب فرماوان، ہرگز نہٕ، یہِ چھُ چون کلامہ، یہِ چھُ چون ونُن۔ ژٕ چھُکھ تیوٗت دوٗریومُت انسانا، اگر دوبارٕ تہِ مہلت دی پروردگار، كلا، ہرگز تہِ بنکھ نہٕ ژٕ وفادار۔ چھُ رۄب ونان أمِس۔ دپان چھُس، نتہٕ دِژاے مےٚ امہِ برونٛہہ زندگی، تتھ کٔر تا قدر؟ کٔر سا قدر؟ ژےٚ تہٕ مےٚ آز۔ آز چھِ واریاہ نوجوان وتہِ پکان پکان 22 وُہٕرۍ، 23 وُہٕرۍ اچانک موتس سۭتۍ کران ملاقات۔ علاقہٕ چھُ ژش گژھان، اما أمِس کیٛاہ دٔلیٖلہ؟ دپان أمِس ہسا گوٚو ہارٹ اٹیک، دپان أمِس ہسا اوس اچانک تکلیف کینٛہہ تام، یُس نہٕ توٚتتھ تام نوٚنُے درٛاو، یوٚتتھ تام أمِس موتس سۭتۍ پیوٚو ملاقات کرُن۔ مگر ییٚلہِ أسۍ پننِس پانس دِمو نظر، اگر وٕنکیٚنس ژےٚ تہٕ مےٚ اللہ تعالیٰ دِیِن زندگی ہٕنٛز برکت، بیٚیہِ دِیِن اعمال صالحاتن ہٕنٛز برکت، اگر وٕنکیٚنس ژےٚ تہٕ مےٚ موت کرِ تھپھ، اما مےٚ چھا ذخیرٕ آخرت، توشہٕ آخرت جمع؟ جمع چھا؟ ہے، یہِ دشمن نسا دی جمع تھاونہٕ۔ یہِ کیٛاہ ونی؟ روز سا پتھ۔ سجاو سا گلی، سجاو سا کوچہِ۔ شام تہِ گُزارٮ۪کھ کوچس اندر، خۄفتن تہِ گُزارٮ۪کھ کوچس اندر تہٕ گلی اندر۔ ژٕ آسکھ رسمن تہٕ رواجن پتہٕ، ژٕ آسکھ فیشنس پتہٕ، ژٕ آسکھ گوٚمُت آوُر مغربی تہذیٖبس سۭتۍ، مغربی کلچرس سۭتۍ۔ ژےٚ ٲسی زٕ دۄہ لگان کٹٲے کرنس، اگر نہٕ چانہِ منُک نٲیِد آسہِ اویلیبل۔ 400 رۄپیہِ آسکھ مس کاسنس دِوان، 500 رۄپیہِ آسکھ دِوان مساج کرنس۔ آسکھ نا دِوان؟ اوٚتتھ تام ٲسۍ بچین متعلق یِوان شکایت، تِم چھِ گژھان فلٲنۍ پارلر، فستٲنۍ پارلر۔ از چھِ نوجوان تہِ گژھان پنُن پان سجاونہٕ خٲطرٕ تِمن جاین، یِمن جاین منع کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، بہٕ گژھٕ خوٗبصوٗرت باسُن، تھریڈنگ کران۔ چھِنہ کران؟ مگر أمِس چھَنہٕ پتہٕے، علماء کرامو دِتاو نسخہٕ، اگر یژھان چھُکھ میٲنۍ خوٗبصوٗرتی گوٚژھ محفوٗظ تھاوُن پروردگار، میٲنۍ خوٗبصوٗرتی گوٚژھ دۄہ کھۄتہٕ دۄہ بڑاوٕنۍ پروردگار، تیٚلہِ چھُے پرُن سورہ فتحُک آیت، والذین معه اشداء علی الکفار رحماء بینہم تراہم رکعا سجدا یبتغون فضلا من اللہ ورضوانا سیماہم تقلبهم في وجوههم من أثر السجود۔ علماء چھِ دپان، اگر یژھان چھُکھ مےٚ گوٚژھ خوٗبصوٗرت تھاوُن پروردگار، تیٚلہِ کر یِمن سجدن ہُنٛد کثرت پیش، تیٚلہِ کر تہجدٕچ نماز پیش، خوٗبصوٗرتی تھایی محفوٗظ پروردگار۔ خوٗبصوٗرتی تھایی محفوٗظ ذاتِ ذوالجلال حضرت اللہ۔ یہِ چھُنہٕ بیوٹی پارلر گژھنہٕ سۭتۍ گژھان، یہِ چھُنہٕ 500 مستس کٹایہِ دِنہٕ سۭتۍ خوٗبصوٗرتی بڑان۔ اگر خوٗبصوٗرتی چھے بڑاوٕنۍ، سجدٕ ریز سپد در دربارِ حضرت اللہ۔ مسلمانو ایمان دیُتمو، مسلمانو فرصت دِژمو، مسلمانو صحت دیُتمو، مسلمانو دولت دِژمو، مسلمانو ہوش دیُتمو، مسلمانو خٲر دیُتمو۔ وۄنۍ کیٛاہ کٔرِو کٲم؟ ادخلوا فی السلم کافة، پوٗرٕ پوٗرٕ گٔژھِو اسلامس اندر داخل۔ سُہ کیٛاہ گوٚو پوٗرٕ پوٗرٕ گٔژھِو داخل؟ اسلامس چھُ بٔڑۍ پانٛژھ شعبہٕ۔ عقائدن ہُنٛد شعبہٕ، عباداتن ہُنٛد شعبہٕ، معاملاتن ہُنٛد شعبہٕ، معاشرتُک شعبہٕ، اخلاقیاتن ہُنٛد شعبہٕ۔ مگر أکِس دۄن شعبن متعلق چھُ ییٚتہِ باسان، یہِ چھُ دیٖن۔ تھوڑا عقائدن تہٕ عباداتن متعلق، معاملاتن متعلق چھُنہٕ ییٚتہِ باسان دیٖنا وینا۔ اخلاقیاتس متعلق چھُنہٕ ییٚتہِ باسان دیٖنا وینا۔ ییٚلہِ زن فرمو پانے محمد رسول اللہ صلی اللہ علیہ وسلم، انما بعثت لاتمم مکارم الاخلاق۔ اخلاق گژھِ نہٕ وَنُن، اخلاق۔ اخلاق چھُنہٕ صحیح تلفظ کینٛہہ۔ انما بعثت، بہٕ چھُس آمُت مبعوث فرماونہٕ، لاتمم مکارم الاخلاق، بہٕ چھُس آمُت اخلاق پوٗرٕ کرنہٕ خٲطرٕ۔ اخلاقُک اعلیٰ درس تہٕ اخلاقُک اعلیٰ کردار ہاونہِ باونہِ تہٕ عملاونہٕ خٲطرٕ محمد رسول اللہ۔ زٕ لفظ، اکھ گوٚو خلق، بیٛاکھ گوٚو خلق۔ گوٚبرۍ تھٲیزیو یاد میون۔ خلق گوٚو یہِ سٹرکچر۔ بیٛاکھ گوٚو خلق۔ اکھ گوٚو ظٲہری شکل، بیٛاکھ گٔے باطنی شکل۔ یُس یہِ خلق چھُ، خلق چھُ اصلی وۄتھان أنٛدرٕ۔ اخلاقُک اصلی جاے کۄس چھِ؟ أنٛدرِم جاے۔ اوے ییٚلہِ شیٖشہٕ ٲسۍ وٕچھان، زٕ چھِ تتھ راوی۔ أکِس حدیثس چھِ راوی عائشہ رضی اللہ عنہا، بیٚیِس روایتس بیٚیہِ طرق یُس آمُت چھُ، تتھ چھُ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ کیٛاہ ٲسۍ پران؟ عبداللہ ابن مسعود والی روایت چھِ دِژمٕژ حسن درجٕچ قرار علماہو۔ عائشہ والی روایت رضی اللہ عنہا چھِ دِژمٕژ صحیح علماء کرامو قرار۔ دۄشوٕنی ہُنٛد تلفظ، دۄشوٕنی ہٕنٛدۍ الفاظ چھِ کُنی۔ کیٛاہ فرمووُکھ؟ اللہم احسنت خلقی فاحسن خلقی۔ پروردگارا، یہِ سٹرکچر تہِ چھُ تٔمۍ رُت دیُتمُت۔ یپٲرۍ تہِ چھُس ہاوُن تہٕ باوُن لایق، وُچھُن لایق۔ یپٲرۍ تہِ چھُس قابل احترام، قابل فخریہ۔ گوٚبرۍ میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ تھاوان یاد۔ مگر وۄنۍ چھِ أسۍ منٛگان دعا۔ یُس یہِ اخلاق میون، یہِ تہِ تھٲوزِ ہاوُن تہٕ باوُن لایق۔ اخلاقی طور تہِ گژھِ بہٕ آسُن ایکسپٹیبل، ایپریشیبل۔ کیُتھ اخلاق؟ گوٚبرۍ تھٲوزیو یاد۔ دۄن جاین چھُ یہِ مےٚ پوٚرمُت بخاری شریفس منٛز۔ اکھ جاے چھِ کتاب التیمم، بیٛاکھ جاے چھِ کتاب مناقب الانصار۔ کتاب مناقب، بیٛاکھ جاے چھِ کتاب التیمم۔ راوی چھُ عمران بن حصین رضی اللہ تعالیٰ عنہ۔ عمران بن حصین گوٚو ییٚمہِ اُمتُک سُہ صاحب، ییٚمِس متعلق امام ذہبیَن چھُ لیوٚکھمُت الکاشف کہِ حوالہٕ، یِہوٚے گوٚو سُہ صحابی ییٚمِس سحر وقتس ٲسۍ فرشتہٕ سلامی یِوان۔ کم ٲسۍ سلامی یِوان؟ تۄہہِ چھُو زانٛہہ سوٗنٛچمُت کیٛازِ؟ امام ذہبی رقم طراز دپان أمِس اوس تکلیف۔ اَڑیو لیوٚکھمُت بواسیٖرن ہُنٛد تکلیٖف۔ آز چھُ میڈیکل ساینس ایڈوانس، آز چھِ بٔڑ بٔڑ سرجری یِوان کرنہٕ ایٖزیلی۔ مہ دِیِن اَسہِ اللہ تعالیٰ سرجری واتنس تام، اَسہِ کٔرِن پننہِ شفا خانہٕ منٛز شفا۔ سارنٕے بیمارن سان، ییٚمہِ گامہٕ کٮ۪ن بیمارن سان، ییٚمہِ علاقہٕ کٮ۪ن بیمارن سان۔ بواسیٖرن ہُنٛد تکلیٖف بڑیو۔ یہِ چھُنہٕ ہٮ۪کان ؤتھِتھ اورٕ یورٕ۔ چارٕ پاے آو زوٚد کرنہٕ۔ چارٕ کٮ۪ن ہٕنٛدۍ کتھے گوٚد کرنہٕ۔ گوٚد ؤنۍتو یا زوٚد ؤنۍتو۔ اپٲری چھُ کران بول براز۔ اللہ۔ کُس؟ عمران بن حسین رضی اللہ تعالیٰ۔ پتہٕ چھِ مےٚ شرم یِوان پننِس پانس پٮ۪ٹھ۔ میٖڈیا چھُ، کینٛہہ چھُس نہٕ منٛدچھان۔ پتہٕ چھم شرم یِوان یہِ پرنہٕ پتہٕ پننِس پانس پٮ۪ٹھ۔ صحت تہِ دیُتمُت پروردگارن، آسُن تہِ دیُتمُت ژےٚ تہٕ مےٚ پروردگارن۔ سٲری پننہِ پننہِ جایہِ آباد۔ کانٛہہ چھا غٲر آباد؟ کٲشِر پٲٹھۍ ونان، ہاکھ بتہٕ کھٮ۪وان سٲری پنُن۔ Stand with own. یہِ چھُ عمران بن حسین چارپایہِ پٮ۪ٹھ رضی اللہ تعالیٰ۔ اپٲری پیشاب تہِ تہٕ اپٲری باقٕے معاملات تہِ۔ مگر امہِ باوجوٗد رٲژ ہٕنٛز نماز نہٕ فوت کرن وول کینٛہہ۔ تہجدٕچ نماز آز مےٚ نہٕ پانٛژھ وقت فرصت۔ اللہ اکبر۔ یِتھِس تکلیفس اندر۔ یِہوٚے چھُ سُہ راوی ییٚمۍ عرض کوٚر نمازِ متعلق، کِتھ پٲٹھۍ چھم پرٕنۍ؟ صل قائما، کھڑا پَر سا گوٚبرا نماز، فإن لم تستطع فقاعدا۔ أمۍ سٕے چھُ، یِہوٚے چھُ تتھ حدیث مبارکس راوی۔ فرموس، اصل چھِ کتھ پرٕنۍ کھڑا۔ آز چھُ بیٛاکھ رٮ۪واجا بنیومُت، کُرسی تھٲیِو مسجدن منٛز۔ باغس کران کُنُے زوٚن گُڑٲے، مسجد منٛز بیٚہوان کُرسی پٮ۪ٹھ۔ باغس کران کُنُے زوٚن گُڑٲے، مسجد منٛز بیٚہوان۔ یُتھ نہ حظ اگر عذر چھُ کٲنٛسہِ، یُتھ نہ حظ ہتا گژھِ ہُتَے۔ مگر یہِ بنیو وۄنۍ بیٛاکھ ٹرٛنڈا۔ بس دیٖنس نِشی یوت غریٖب، دیٖنس نِشی یوت کمزور، دُنیاہس منٛز چالاک، ذہنس کیُتھ مٕڑٕ تہِ چالاک، جوان تہِ چالاک۔ زنہِ چھِ بیٚہوان آز دُکانن پٮ۪ٹھ، دُکان گژھِ نہٕ گژھُن گنٹس بنٛد، کھِرمس منٛز، ویٖرِس منٛز، سِرہٲمِس منٛز۔ کورِ چھِ تیار کرِمٕژ، یوٚتام مول چھُ گژھان جمعہ پرنہِ، توٚتام کس چھِ بیٚہوان؟ کورِ چھِ بیٚہوان، دُنیا گژھِ پکُن۔ دُنیا گژھِ پکُن، گنٹس گژھِ نہٕ روزُن۔ حنفی اہل حدیث تہِ آو فٲیدٕ دُکاندارن، خاص کر بازرٕ کٮ۪ن۔ سیلز مین اوٚنُن حنفی، پانہٕ چھُ اہل حدیث، یا پانہٕ چھُ حنفی تہٕ سیلز مین اوٚنُن اہل حدیث، تٔمِس دوٚپُن، "ژٕ گژھ 1 بجہِ ییٚتہِ پران چھِ، پتہٕ یِتھ ژٕ 1 بجہِ اورٕ نٮ۪ماز پٔرِتھ، بہٕ نیرے 1:15، وۄنۍ گژھِ نہٕ جمعہ دۄہ تہِ دُکان روزُن بنٛد۔" دُنیا، دُنیا، تعس عبد الدینار و عبد الدرہم۔ بددعا کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، تباہ دینارن ہُنٛد بنٛدٕ تہٕ درہمن ہُنٛد بنٛدٕ۔ ییٚلہِ دُنیا غٲلب گژھِ، فرمو رسول اکرم صلی اللہ علیہ وسلم، لا اخشى عليكم الفقر ولكني اخشى عليكم الدنيا۔ تُہنٛدِ غربتُک اوس نہٕ مےٚ خوف، تُہنٛزِ امیٖری ہُنٛد چھُ مےٚ خوف۔ تِم بُزرگ ٲسۍ توتہِ بیٚہوان مسجد منٛز شام تہٕ خۄفتن۔ بیٚہوان ٲسۍ، ییٖژاہ فیسلٹی آسہٕ نہٕ۔ تِم ٲسۍ توتہِ صُبحس تہِ بیٚہوان مسجد منٛز گنٹس کھنٛڈس۔ آز چھِ سلام پھِرنٕچ تٲر آسان، فرصتٕے چھَنہٕ۔ 10 لٹہِ سبحان اللہ پرنس، الحمدللہ 10 لٹہِ پرنس، اللہ اکبر 10 لٹہِ پرنس۔ طریٖقہٕ اوسُکھ نہٕ صحیح، مگر بیٚہوان ٲسۍ۔ یتھ ونٛدس اگر نہٕ کِہیٖنۍ، توتہِ ٲسۍ ونٛدس اندر یوسف نام دپان بوزنٲیِو، خدیج نام دپان بوزنٲیِو۔ پتہٕ اوس سُہ شٲعرِ غلط ونان۔ اوس نہ ونان معراج نام بوزنٲیِو، سُہ اوس ٲٹھِم آسمان تہِ انان، نٔیِم آسمان تہِ انان کیٛاہ تام۔ مگر توتہِ اوسُکھ کیٛاہ تام شوق۔ توتہِ اوس تٔمِس بچس روزان حضرت خدیجہ سُنٛد نامِ مبارک رضی اللہ عنہ۔ حضرت یوسف علیہ السلام سُنٛد نامِ مبارک۔ آز چھُ یوٗت گوٚمُت دُنیا سوار۔ آز چھُ ماہِ رمضانس اندر کھولان قرآن پاک بیٚیِس ماہِ رمضانس۔ تِمن اوس زایہِ پھُٹ دیُن بُزرگن۔ تِمن ٲس نہٕ تگان گُناہ کٔرِتھ قرآن پاک پرُن کینٛہہ۔ آز چھُ ہیٚچھُن، آز چھُ گُناہ کٔرِتھ پرُن۔ آز رٹن مولوی صٲبس۔ اگر نہٕ اخفا اظہار تگٮ۪س، دپنس نہ، ژےٚ چھے نہٕ امامت کرنُک حق۔ کیٛاہ ژےٚ چھُے نہٕ اصوٗلِ تجویٖد پتہ؟ اصل ہسا گوٚو، بہٕ کرٕ نہٕ انکار، مگر یہِ تہِ اوس مےٚ درس دیُن۔ تِمن اوس 2.5 فُٹ دیوٗن آسان، مسجد منٛز ییٚلہِ صُبحن نیران ٲسۍ، پتہٕ ٲسۍ 2.5 فُٹِس دٲنِس پٮ۪ٹھ بیٚہوان۔ دٲر ٲس یَلہٕ آسان، اَتے ٲس اَتھ محلس اندر صُبحٲے تمام گرن اندر قرآنِ پاک کہِ تلاوتٕچ آواز گوٗنجان۔ رحمت اوس اَتھ محلس نٲزِل کران ذاتِ پاکہِ حضرت اللہ۔ از چھِ أچھ آسان وُنہِ پوٗرٕ کھولنَے، اما از کیٛاہ سا چھُ موبایلس آمٕژ میسیج، کیٛاہ سا چھِ آمٕژ واٹس ایپس، فیس بُکس کیٛاہ سا چھُ اپلوڈ کرنہٕ آمُت۔ مسلمان کوٚر ییٚمۍ چیٖزن تباہ تہٕ برباد۔ سٲنۍ نوجوان کٔرِن تباہ تہٕ برباد۔ تیٚلہِ ٲسۍ ونان پرٛٲنۍ وتہِ پکان پکان یُس کتھ کرِ، أمِس ما دٮ۪ماغ ڈوٚلمُت؟ از چھِ سارے کورِ آسان، سٲری لڑکہٕ آسان وتہِ پکان پکان کلہٕ ہلاوان، خبر کیٛاہ کیٛاہ ونان پانہٕ۔ اللہ تعالیٰ چھُ بہتر، اللہ تعالیٰ چھُ بہتر۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، یتھ گرس اندر قرآن پاک نٮ۪بر یی کرنہٕ، سُہ چھُ یتیٖم گرٕ۔ گرن منٛز أنِکھ موبایل، ژٲنِکھ گرن منٛز، گرٕ کٔرِکھ دیٖنی طور یتیٖم، دُنیٲیی طور باسٮ۪کھ اَسہِ چھِ گرٕ ڈیولپڈ۔ 6-6 لچھن چھِ موبایل۔ ویٖرٕ کٮ۪ن مسلمانن، کھِرمہٕ کٮ۪ن، سِرہامہِ کٮ۪ن، نوشہرٕ کٮ۪ن، 6-6 لچھن چھِ گرِ موبایل، 80,000 چھُ کورِ، 90,000 چھُ نیٚچوِس۔ وۄنۍ چھَنہٕ بٕجہِ تہِ پتھ، تِم تہِ دپان، "اسہِ تہِ أنِو کینٛہہ تامَتھ، أسۍ تہِ آسو کوٚتام کتھ کران۔" اہن، ییٚلہِ نہٕ کالچن ژٕ بیوٗٹھیسٕے، سُے پھٹنس آیہِ بِچٲر۔ مول تہِ تہٕ موج تہِ، ییٚلہِ نہٕ ژےٚ کتھٕے کٔرتھس، ژٕ چھُکھ آوُر فیس بُکس سۭتۍ، ژٕ چھُکھ آوُر واٹس ایپس سۭتۍ، ژےٚ باسیو گرس گٔے ترقی، گرٕ گوٚو زوال بُز۔ یِہوٚے فرماوان عمران بن حصین رضی اللہ تعالیٰ عنہ۔ سفرس اندر چھِ با محمد رسول اللہ پکان چھِ۔ فرموکھ چلتے رہو۔ چھِ پکان۔ تھوٚک قٲفلہٕ۔ تھوٚک محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛٲیِو سا آرام۔ ترٛووُکھ آرام۔ یِژھ ٲس تھکاوٹ۔ آفتاب تہِ کھوٚت، بیدارٕے چھُنہٕ کٕہٕنۍ گژھان۔ گۄڈٕنیُک نفر گوٚو بیدار، ابا بکر صدیق رضی اللہ۔ مگر أمۍ وُچھ آرامس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہُنٛد اوس معموٗل، ییٚلہِ یِم آرامس منٛز ٲسۍ وُچھان پیغمبر برحق، یِم ٲسۍ نہٕ تِمن بیدار کران۔ دوٚیِم نفر گوٚو ہُشار، فاروق اعظم رضی اللہ عنہ۔ مگر وُنہِ تہِ چھُنہٕ جُرت گژھان بیدار کرہون محمد رسول اللہ۔ فجر چھِ پرنَے، آفتاب کھوٚت۔ وۄنۍ بیوٗٹھ لوٚتہِ لوٚتہِ سرِ مُبارکہٕ کہِ طرفہٕ ابا بکر صدیق رضی اللہ عنہ۔ أمۍ دِژ تکبیراتن ہٕنٛز آواز، بول، اللہ اکبر، اللہ اکبر۔ بیدار گٔے محمد رسول اللہ۔ فرموکھ، پٔکِو یتھ جایہِ برونٛٹھ۔ ییٚتھس پرو نا، اَمیُک مطلب گوٚو، ییٚمہِ جایہِ کٔرۍ أسۍ غٲفِل، پٔکِو برونٛٹھ۔ برونٛٹھ پٔکۍ، پرنٲو فجر نماز محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ شخص بیوٗٹھ اندس، اوے اوٚنمُت امام بخارین کتاب التیممس منٛز۔ أمۍ پٔر نہٕ رسول اللہ صلی اللہ علیہ وسلمس پتہٕ نماز، فجر نماز۔ کیٛاہ سا دٔلیٖل؟ مےٚ حظ چھُ غسلِ جنابت، مےٚ حظ چھُ فرض غسل۔ فرموس، تیمم کر۔ چانہِ خٲطرٕ چھُ کٲفی، ییٚتھس نہٕ آب آسہِ، تتھس کیٛاہ کرکھ؟ تیمم۔ عرض آو کرنہٕ، آبٕے نہ حظ یا رسول اللہ۔ عمران بن حصین فرماوان، بہٕ سوٗزُس أکِس چھۄکھِ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموکھ، آبُک کٔرِو تلاش۔ أسۍ درٛاے آبہٕ کِس تلاشس منٛز، اَسہِ ٲس اکھ خاتوٗنہ یِوان سوارِ پٮ۪ٹھ، أمِس زٕ آبہٕ مشکہٕ سۭتۍ۔ اَسہِ پرُژھ أمِس، آب کوٗتاہ دوٗر؟ أمۍ ووٚن، یوم و لیلۃ، اکھ دۄہ تہٕ اکھ راتھ لگہِ وۄنۍ آبس تام واتنس۔ اکھ دۄہ تہٕ، اَسہِ دوٚپُس، وَلہٕ اَسہِ سۭتۍ۔ أنۍ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر۔ پیغمبر صلی اللہ علیہ وسلمو فرمووُس، آب کوٗتاہ دوٗر، ہمشیرا، گوٚبرا، ٹاٹھا، جگرا، وَن سا۔ أمِس تہِ فرمووُکھ، اکھ دۄہ تہٕ فرموس، کھول یِمن مشکیزن گنٛڈ۔ کھولُکھ گنٛڈ، دستِ مبارک تروو پنُن اتھ آبس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان راوی عمران بن حصین رضی اللہ تعالیٰ عنہ، زن تہِ چھُ آب پھوٹان انگشتانِ مبارک منٛز۔ فرموکھ، ؤلِو ییٚمِس غسل کرُن، سُہ کٔرِن غسل، ییٚمِس تریش چیٚنۍ، سُہ چیٚیِن تریش، ییٚمِس سٹور تھاوُن آب، سُہ تھٲیِن سٹور۔ یِم بانہٕ اویلیبل ٲسۍ، بانن تہِ بوٚر آب، غسل تہِ کوٚر، چیوٚو تہِ آب۔ راوی کرن بیان، 40 افرادو کوٚر غسل تہِ، 40 افرادو چیوٚو آب، 40 افرادو کٔر شکم سیری۔ ییٚلہِ دستِ مبارک کوٚڑ نٮ۪بر رسول اللہ۔ بُجمال چھُ برابر پنُن آب، آبس گٔے نہٕ کمی، آبس گٔے نہٕ کمی کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، ہے، أمۍ سٕنٛدِ آبہٕ سۭتۍ تُلوٕ فٲیدٕ، یہِ کینٛژھا وۄنۍ چھُو تہِ دیٖہُس۔ کٲنٛسہِ ٲس ژوٚٹ، کٲنٛسہِ ٲسۍ کھٔزٕر وغیرہ۔ اَڑٮ۪ن رِوایتَن منٛز پَلو، أمِس ہیوٚو واریاہ تحفہٕ۔ تہٕ یہِ وٲژ پننِس قبیٖلَس نِش۔ فرمونکھ، ہے، آز آیَس بہٕ أکِس بٔڑِس جادوٗگرَس سۭتۍ مُلاقات کٔرِتھ۔ یہِ چھِ یہِ بٔڑ موج وَنان۔ کٔمِس سۭتۍ؟ بٔڑِس جادوٗگرَس۔ یا چھُ مےٚ باسان، ییٚمِس مُتعلق لُکھ چھِ وَنان، سُہ چھُ نبی آخر الزمان۔ زٕ چیٖز۔ یا چھُ سُہ نبی آخر الزمان صلی اللہ علیہ وسلم، یا چھُ بوٚڑ جادوٗگر، نعوذ باللہ۔ أمۍ دیُت آبٕے یوت۔ وٕچھ اخلاقِ مبارک کیٛاہ گوٚو۔ گوٚبٕرۍ میٲنۍ، عزیٖز میٲنۍ، شفیق میٲنۍ۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ اکھ اکھ علاقہٕ فتح کران، اکھ اکھ علاقہٕ فتح کران، اکھ اکھ علاقہٕ فتح کران۔ مگر فرمووُکھ أمِس بڑٕ ماجہِ ہُنٛد احسان تھٲیزیو یاد۔ ییٚمۍ بڑٕ ماجہِ تَمہِ ساتہٕ آب کوٚر اویلیبل، ییٚمہِ ساتہٕ نہٕ آب اوس۔ تمام قبیلہٕ والٮ۪ن، تمام گامہٕ والٮ۪ن ہیٚکِو تُہۍ حملہٕ کٔرِتھ، اگر نہٕ تِم اسلام مانن اَنُن۔ مگر یُس یہِ بڑٕ ماجہِ ہُنٛد گام چھُ، بڑٕ ماجہِ ہُنٛد قبیلہٕ چھُ، أمِس پٮ۪ٹھ کٔرۍزیو نہٕ حملہٕ۔ أمِس پٮ۪ٹھ کٔرۍزیو نہٕ حملہٕ۔ أمۍ چھُ اَکہِ لَٹہِ آب کوٚرمُت اویلیبل۔ اما یہِ بُڈٕ موج چھِ وٕچھان، سارنٕے علاقن چھِ فتح کران، حملہٕ کران، مگر اَسہِ کُن چھِنہٕ کٕہٕنۍ تہِ تکلیف واتناوان۔ أمۍ اَکہِ دۄہ پنٕنۍ گامٕکۍ بُلٲیِتھ، پنٕنۍ قبیلہٕ وٲلۍ بُلٲیِتھ، فرمونکھ، چھو پتہ اَسہِ پٮ۪ٹھ کیٛازِ چھُنہٕ حملہٕ کرنہٕ یِوان؟ یہِ ہسا چھُ سُے نبی، ییٚمِس مُتعلق مےٚ خبر دِتایوٕ تۄہہِ۔ یہِ چھُ نبی آخر الزمان صلی اللہ علیہ وسلم۔ أمِس چھُ سون احسان یاد۔ مےٚ چھُ أمِس اَکہِ دۄہ آب کوٚرمُت اویلیبل۔ أتھۍ احسانس مُتعلق چھُ یہِ بدلہٕ تۄہہِ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ أنۍ پنٕنۍ یِم قبیلہٕ وٲلۍ بُلٲیِتھ، ییٚلہِ یہِ یِژھ عظیٖم تعلیٖم، ییٚلہِ یہِ یُتھ عظیٖم اخلاق، ییٚلہِ یہِ یُتھ عظیٖم کردار، ییٚلہِ یہِ یُتھ عظیٖم پیغام، تیٚلہِ کیٛازِ روزو محروٗم؟ تیٚلہِ کیٛازِ روزو محروٗم؟ بُڈٕ موج بنے سبب، سورُے قبیلہٕ گوٚو بیک وقت مشرف بہ اسلام۔ چانہِ تہٕ میانہِ سۭتۍ گوٚوا کانٛہہ مُتٲثِر؟ گوٚوا؟ اہل حدیث سٕنٛدِ سۭتۍ گوٚوا کانٛہہ مُتٲثِر؟ حنفی سٕنٛدِ سۭتۍ گوٚوا کانٛہہ مُتٲثِر؟ چٲنۍ تہٕ میٲنۍ ہمساے چھِ کران دۄشوٕنی کنن تھپھ، دپان، ہے، یہِ کیٛاہ سا؟ چھِ اہل حدیث ونان پانس، بہٕ ترٛٮ۪ن رٮ۪تن اوسُس بٮ۪مار، یہِ نَے آو مےٚ خبرِ زانٛہہ۔ خبرِ چھا گژھان؟ ہے، یہِ کیٛاہ سا پننِس پانس دیندار ونان؟ ہے، أمِس چھُ مےٚ توٗر ژولمُت۔ أمِس چھُنہٕ یادٕے، فرموو محمد رسول اللہ، اکمل المؤمنین ایمانا۔ مومنو منٛز کُس گوٚو، کُس کامل مومن؟ حنفی اہل حدیث تی حظ؟ حنفی شافعی تی حظ؟ أتھۍ پٮ۪ٹھ کرو نا اُمت تقسیٖم۔ اکمل المؤمنین ایمانا۔ اگر مومنو منٛز آسہِ وۄنۍ کامل مومن وٕچھُن، سُہ چھُ احسنہم خلقا، یُس یِمو منٛز آسہِ ساروی کھۄتہٕ بُلند اخلاق تھاون وول، سُے کوٚر کامل مومن بیان محمد رسول اللہ۔ تھوڑا کٔرۍزیو غور، میٲنۍ گوٚبرۍ۔ ژیر ما گوٚو؟ مختصر کرٕ بہٕ۔ ژیر تہِ ہیوٚتُم گژھُن، تۭر تہِ چھِ، مےٚ چھِ پتہ۔ مگر تُہۍ تھٲیزیو توجہ۔ نماز کیٛاہ چھِ؟ فرض۔ روزٕ کیٛاہ چھِ؟ فرض۔ صدقہٕ کۭژاہ بٔڑ عمل چھِ؟ صدقہٕ چھِ ییٖژاہ بٔڑ عمل۔ لتطفئ غضب الرب۔ فرماوان، رۄب سٕنٛزِ ناراضگی، رۄب سٕنٛدِس غضبس چھُ ٹھنڈ کران۔ ییٚلہِ مُسلمان چھُ صدقہٕ کران، خیرات کران۔ مگر آو ابو ہریرہ رضی اللہ تعالیٰ عنہ سٕنٛدِ روایت حدیث مبارک مسند احمد کے حوالے، قال رجل یا رسول اللہ صلی اللہ علیہ وسلم۔ شخص آو در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، بہٕ حض چھِ اکھ زنان، اکھ خاتوٗن زانان، اکھ خاتوٗن زانان بہٕ۔ سۄ کِژھ خاتوٗن چھِ؟ سۄ چھِ کثرت سان کیٛاہ کران؟ صلاتها وصيامها وصدقتها۔ نماز تہِ واریاہ پران، روزٕ تہِ واریاہ تھاوان، صدقہٕ تہِ واریاہ کران۔ اکھ غلطی چھس، اکھ غلطی۔ یہِ چھس یہِ زٮ۪و۔ ییٚمے یوت سۭتۍ چھُ واتناوان تکلیف پننٮ۪ن ہمساین۔ زٮ۪و چھس نہٕ صحیح روزان، نماز تہِ واریاہ پران۔ اسہِ کیٛاہ سمجھ دیٖن؟ کنفاین کوٚر اسہِ نمازِ تامتھ ظٲہرن دیٖن۔ کنفاین کوٚر اسہِ ریشس تام ظٲہرن دیٖن۔ یِم معاملات تہٕ اخلاق روٗدۍ نہٕ اسہِ یاد۔ تیوٗت بگاڑ معاملاتن اندر، تیوٗت بگاڑ اخلاقیاتن اندر۔ اللہ تعالیٰ چھُ بہتر۔ مٲلِس سۭتۍ نہٕ تگان خلق ہاوُن، ماجہِ سۭتۍ نہٕ تگان اخلاق ہاوُن، ہمسایس سۭتۍ نہٕ تگان اخلاق ہاوُن۔ رسول اللہ صلی اللہ علیہ وسلم یُس یہِ a big revolution in a short period، جنگ سے نہیں، تلوار سے نہیں، لڑائی سے نہیں، صرف اپنے اخلاق سے، پننہِ اخلاق مبارک سۭتۍ۔ ربن تہِ فرمووُس قسم ہٲیِتھ، نون والقلم وما یسطرون۔ قسم ہٲیِتھ چھُس اللہ تعالیٰ فرماوان، یِم یہِ تعصب کہِ وجہ چھِ ونان، یہِ چھُ نعوذ باللہ مجنون، یہِ چھُ نعوذ باللہ کم عقل۔ ژےٚ چھُے رۄب ونان، یا رسول اللہ صلی اللہ علیہ وسلم، نہ چھُے ہم مجنون، نہ چھُے ہم کم عقل، نہ چھُے ہم کمزور۔ قسم ہٲیِتھ چھِس یہِ ونان، وَإِنَّكَ لَعَلَىٰ خُلُقٍ۔ یِمن یِیا سمجھ یا نہ یِیا سمجھ، مگر ژٕ چھُکھ مےٚ سوٗزمُت کائناتس اندر ساروی کھۄتہٕ اعلیٰ اخلاق ہٮ۪تھ۔ یہِ حض یہِ نماز پران واریاہ، روزٕ تہِ تھاوان واریاہ، صدقہٕ تہِ کران واریاہ، کہِ یِہوٚے یوت چھَس واتناوان تکلیف۔ مُسلمان کٔمِس آو وننہٕ؟ نماز گُزارس متعلق چھُنہٕ تتہِ وننہٕ آمُت یہِ گوٚو ساروی کھۄتہٕ تھوٚد تہٕ بوٚڑ مُسلمان۔ روزدارس متعلق چھُنہٕ تتہِ یہِ وننہٕ آمُت یہِ گوٚو ساروی کھۄتہٕ تھوٚد تہٕ بوٚڑ مُسلمان۔ تتہِ ییٚلہِ وننہٕ آو، "أي المسلم أفضل"، تتہِ چھُ آمُت یہِ کہِ یہِ وننہٕ۔ اکھ آسہِ تٔمِس یہِ کہِ یہِ، بیٚیہِ آسٮ۪س یہِ کہِ یہِ۔ یتھ کیٛاہ چھِ ونان؟ زٮ۪و۔ یتھ کیٛاہ چھِ ونان؟ تھوٚد مُسلمان گوٚو المسلم من سلم المسلمون من لسانه ويده۔ یُس ییٚمہِ سۭتۍ پننِس مُسلمان بٲیِس تہٕ بیٚیہِ ییٚمہِ سۭتۍ پننِس مُسلمان بٲیِس کیٛاہ بخشہِ؟ سلامتی۔ أسۍ چھا بخشان؟ سحر کران آز ہمسایہِ ہمسایس، جادو کران۔ پیٖر تہِ تِتھی، معاف کٔرۍزیو مےٚ۔ تہٕ پیٖر صٲبن کٲنٛسہِ ہتک گژھِ، ییٚتہِ ما آسہِ کانٛہہ پیٖر صٲب، ظٲہرن ووٚنُن مےٚ مثال۔ بابا صٲبس پرٛژھِو کۭتیاہ کیس چھِ یِوان؟ ہے ڈۄڈ وُہُر بچہ ہسا چھُ، ڈۄڈ وُہُر۔ کتھٕے نہٕ پھوران۔ سُہ کران ڈۄڈ وُہُر بچہِ۔ وۄنۍ اوٚنُکھ مفتی صٲبس نِش۔ مفتی صٲبن دیُت پھۄکھ۔ بچس گٔے زبان یلہٕ، یہِ ونان، "ابو، امی۔" مفتی صٲبس پرٛژھُکھ، "کیٛاہ سا دٔلیٖل؟ أمِس کیٛازِ ٲس زبان بنٛد؟" مفتی صٲب ونان، "أمِس ٲسِکھ سحرٕ کٔرمٕتۍ، ڈۄڈ وُہرِس بچس۔" ہتہٕ حض کرن وول کُس؟ اکھ گٔیو ہمساے۔ کرن وول چھُ پنُن پِتر، باپترٕ سحر کران۔ پیٚتٕر چھُ ڈۄڈِ وُہرِس پننِس باپٲتھرس کیٛاہ کران؟ سحر کران۔ مُسلمان کُس گوٚو؟ یہِ کہِ ییٚمہِ سۭتۍ گژھِ بیٚیِس مُسلمانس کیٛاہ بخشُن؟ سلامتی۔ ادٕ چھِ نماز گُزار، ادٕ چھُ روزدار، ادٕ چھُ صدقہٕ کران۔ قال هي في النار۔ یہِ چھِ جہنمس دزن واجِنۍ، یہِ چھِ جہنمی خاتوٗن۔ بیٛاکھ چھِ ومن قلة صيامها وصدقتها وصلاتها۔ کمٕے پہم پران، سُہ کیٛاہ گوٚو کمٕے پہم؟ یُتھ نہٕ کھیڑمٕکۍ ونن زارٮ۪ن، اسہِ آو وننہٕ یہِ نمازٕے چھَنہٕ پران۔ فرضٕے یوت پران، پانٛژھ وقت، زیادٕ نہٕ نفل پران۔ فرض روزٕ تھاوان، فرض زکوٰۃ دِوان۔ وۄنۍ ییٚلہِ کُنہِ جایہِ ژامنہِ ژکلا بنٮ۪س، ژامنہِ ژکل کران صدقہٕ تہٕ خٲرات۔ برونٛٹھ ٲسۍ نا سوزان ژامن تہِ، سوزان ٲسۍ حظ؟ ہے، سُہ نہ سا چھُ غلط ہمسایس ژامن سوزٕنۍ۔ کینٛہہ چھُنہٕ غلط ہمسایس سال کرُن نوٚو بتہٕ ییٚلہِ کھٮ۪وان ٲسۍ، کینٛہہ چھُنہٕ غلط۔ یُتھ نہٕ تُہۍ ؤنِو، یہِ مسجد چھِ آمٕژ ظٲہرن اسہِ انکار کرنہِ، یہِ چھِ آمٕژ فتنہٕ تُلنہِ بناونہٕ۔ یہِ مسجد چھنہٕ امہِ موٗجوٗب بناونہٕ آمٕژ، یہِ مسجد چھِ آمٕژ انسانیتُک درس دِنہِ، کتاب و سنتُک اعلیٰ اخلاق وننہِ کھِرمہٕ مسلمانس۔ انہِ ہُن پنُن ہمساے سال کٔرِتھ، انہِ ہُن پنُن بوے سال کٔرِتھ، انہِ ہُکھ پنُن رشتہٕ دار سال کٔرِتھ۔ کُنہِ ساتہٕ ٲسٕس بنان ژامنہِ ژکلا، دِوان ٲس، ییٚلہِ بنان ٲسٕس۔ مگر ییٚمہِ سۭتۍ ٲس نہٕ تکلیٖفہ وکلیٖفہ واتناوان۔ وَن حظ دۄشوٕنی متعلق، گۄڈٕنِکۍ متعلق ووٚنوٕ۔ وَن حظ ییٚمِس متعلق تہِ یا رسول اللہ۔ قال هي في الجنة۔ فرضٕے یوت نماز، پانٛژھ وقت، نفل نہٕ زیادٕ کینٛہہ۔ فرضٕے یوت روزٕ تھاوان، ییٚلہِ بنٮ۪س کُنہِ ساتہٕ تہٕ خرچاوان رۄپیہِ 10۔ مگر ییٚمہِ سۭتۍ چھُ پننِس ہمسایس سلامتی بخشان، امن بخشان۔ فرماوان، جنتی دِژ قرار جناب محمد رسول اللہ۔ 23 گۄناہ چھِ علماہو کٔرمٕتۍ جمع۔ 23 گۄناہن چھُ فرمومُت رسول اکرم صلی اللہ علیہ وسلم، لا يدخل الجنة۔ ہتا نماز گُزارا، نماز ٲسِتھ دی نہٕ جنت پروردگار۔ 23 گۄناہ چھِ علماہو کٔرمٕتۍ یِم جمع۔ یتھ فرموکھ، لا يدخل الجنة، لا يدخل الجنة۔ ریش تہِ ہیٚکہِ ٲسِتھ، کلس پٮ۪ٹھ ہیٚکہِ ٹوٗپۍ تہِ ٲسِتھ، بوٚڑ دعویٰ ہیٚکہِ ٲسِتھ، مگر اسلام چھُس دپان کینٛہہ کرِ نہٕ دٲخلہِ جنت پروردگار۔ تتھ منٛز چھُ اکھ گۄناہ یہِ تہِ، یُس پننِس ہمسایس آسہِ تکلیف واتناوان، کینٛہہ کرٮ۪س نہٕ جنت دٲخل۔ ذاتِ پاکہِ حضرت اللہ۔ اسلامس منٛز گٔژھِو پوٗرٕ دٲخل، معاملات کرو پنٕنۍ صحیح، بہٕ تُہۍ اخلاق کرو پنٕنۍ صحیح۔ امے خٲطرٕ چھِ مسجد، امے خٲطرٕ چھِ درس، امے خٲطرٕ چھِ ہفتہٕ وار اجتماع۔ اتہِ چھُنہٕ یہِ یِوان وننہٕ أسۍ کرو کٲنٛسہِ خلاف ژۄے۔ امے خٲطرٕ چھِ بچی پرناوٕنۍ، بچہِ پرناوٕنۍ۔ مسجد بنٲوٕ عٲلی شان، محنت کٔروٕ ییٚمۍ محلن ہمساین ہُنٛد، کتہِ ہٮ۪کو أسۍ شُکر نکھٕ وٲلِتھ؟ ہٮ۪کوا؟ یوٚتام یہِ مسجد روزِ، یوٚتام یورٕ ذِمہٕ دار روزن، أسۍ آسوا یا نہ آسوا، اللہ تعالیٰ چھُ بہتر زانان کۭتیاہ آسہِ زندگی ہٕنٛدۍ دۄہ۔ مگر یُس ہمسایو کردار ہوو، سُہ چھُ سٲنِس ذہنس اندر نقش۔ یُس ییٚمۍ محلن کردار ہوو، سُہ چھُ سٲنِس ذہنس اندر نقش۔ تُہۍ چھِو سٲری قابلِ مبارک، قابلِ تحسین، قابلِ دید۔ تُہنٛدِس ایثارس چھِ أسۍ سلام کران، تُہنٛدِس اخوتس چھِ أسۍ سلام کران، تُہنٛزِ برادری چھِ أسۍ سلام کران، تُہنٛدِس ادبس، احترامس تہٕ اخلاقس تہٕ مہمان نوازی چھِ أسۍ سلام کران۔ مگر کٲفی چھُنہٕ یُتُے یوت تعمیٖر۔ تُہۍ سا وعدٕ کٔرِو از مےٚ سۭتۍ، یُس ییٚتہِ بٔچِیَن ہُنٛد کلاس چھُ، کٕہٕنۍ تہِ محلہٕ وول روزِ نہٕ، کٕہٕنۍ تہِ گامُک روزِ نہٕ پنٕنۍ بٔچی تتھ منٛز دٲخلہٕ نِنہٕ بغٲر۔ انہوکھا؟ زورٕ پہمتھ ؤنِو حظ۔ مگر یہِ چھا بٔچِیَنٕے یوت؟ لڑکن چھا یِہوٚے موبایلٕے یوت چلاوُن؟ لڑکن چھُنہ درسس منٛز بِہُن کینٛہہ؟ لڑکن چھُنہ پنُن کلاس اٹینڈ کرُن کینٛہہ؟ لڑکن چھُنہ ہفتہٕ وار اجتماع کرُن؟ لڑکن چھُنہ پننہِ منہجٕچ آبیٲری کرٕنۍ؟ پوٚز ہسا گوٚو، تُہۍ ہسا چھِو آوٕرۍ، تۄہہِ ہسا چھُو دہن دہن ترٛکن باغ، مگر یتھ ونٛدس چھِ بیٚہنہٕ کالہٕ ونان۔ کم از کم ٲسِو ؤریِچ پلاننگ کران یتھ ونٛدس اندر۔ دروسن ہُنٛد ٲسِو اہتمام کران یتھ ونٛدس اندر۔ ہفتہٕ وار اجتماعی نہٕ کینٛہہ، ہفتس منٛز گوٚژھ دۄیہِ دۄیہِ لٹہِ کلاس آسُن۔ اٹینڈنس گٔژھ ہُرٕنۍ، نمٲزۍ گٔژھ ہُرٕنۍ۔ ییٚتھٮ۪ن حض گوٚو شوقہٕ ذوق ہُرُن سانٮ۪ن گوٚبرن ہُنٛد، سانٮ۪ن کورٮ۪ن ہُنٛد۔ امہِ خٲطرٕ کٔرِو پنٕنۍ مسجد آباد، معنوی آبٲدی تہِ دِیِو، معنوی تعمیٖر تہِ کٔرِو پننہِ مسجد۔ حِسی تعمیٖر کوٚروٕ، زیادٕ وقت لوٚگ نہٕ کینٛہہ۔ اگر از برونٛہہ 30-40 ؤری أسۍ یژھاو یُتھ عظیٖم الشان جامع بناوُن، خبر کوٗتاہ وقت لگہِ ہا۔ از چھِ یٲری کٔرمٕژ اللہ تعالیٰ ہن۔ اعجاز صٲبن ووٚن، بابا صٲبن ووٚن، بیٚیہِ کٲنٛسہِ ووٚن پننٮ۪ن یارن دوستن، جماعتن ووٚن پننٮ۪ن یارن دوستن، کھِرمس اندر ہسا چھِ مسجد بناوٕنۍ۔ تِمو کٔر معاونت۔ وٕنکیٚس چھِ اسہِ نِش تِم پوشیدٕ۔ اللہ تعالیٰ کٔرنکھ یہِ نذرانہٕ پننہِ دربارٕ قبوٗل، امیُک نعم البدل کٔرنکھ دُنیا و آخرتس اندر۔ یہِ مسجد بناونس اندر کوٚر ناظمِ تعمیٖراتن تہِ اہم کردار، شکیل احمد ضروٗر صٲبن۔ باسنٕے اوس نہٕ سُہ گُزرِ، باسنٕے اوس نہٕ۔ ییٚلہِ کرٛٮ۪کھ اوس دِوان جمعیتس پٮ۪ٹھ، سٲری ٲسۍ اٹینڈ گژھان۔ اچانک موت، پتہٕے لٔج نہٕ۔ مےٚ تہِ کتہِ چھِ پتہ، تۄہہِ تہِ کتہِ چھِ پتہ کر آسہِ موتس سۭتۍ ملاقات۔ مگر کم از کم تھاوو پننہِ زندگی اندر پننِس یتھ منہجس آبیٲری کٔرِتھ۔ فرصت کڑو، فرصت کڑنہٕ سۭتی چھُ فٲیدٕ سون۔ آوٕرۍ گژھو نہٕ زیادٕ کینٛہہ۔ درسگاہس چھِ صُبحن سلیب ترٛاوٕنۍ، کینٛہہ چھَنہٕ ضروٗرت مٔہنی اننٕچ۔ ییٚتہِ ییٖتۍ حسیٖن و جمیٖل نوجوان چھِ، تُہۍ ہیٚکِو دۄہس ترٛٲیِتھ، ہیٚکِو نا ترٛٲیِتھ؟ مگر ییٚلہِ شوق آسہِ، ییٚلہِ ذوق آسہِ، ییٚلہِ تڑپ آسہِ، رۄپیس 10,000 بچاوو، پانے ترٛاوو درسگاہس سلیب انشاءاللہ۔ زٔمیٖن کٔر وقف ییٚمہِ مسجد خٲطرٕ، درسگاہ خٲطرٕ، پننیو یِمو محترمو تہٕ گرامی قدرو، یِہُنٛد اَسہِ حق ہیٚکہِ نہٕ نکھٕ ؤسِتھ کینٛہہ۔ یِم گُزریمٕتۍ چھِکھ لۄکٕٹۍ بٔڑۍ یتھ گامس منٛز، یِم تہِ وٕنیُک تام یتھ مجلس منٛز سانٮ۪ن احباب و اقاربن سان کٔرنکھ سارنٕے احباب و اقاربن قبر پرنور، لحد کٔرنکھ پرنور۔ حالٕے یُس یہِ نثار صٲبس والد صٲب تہِ گُزرو، برادر تہِ گُزرو، کٔرِن تِمن تہِ قبر پرنور، لحد پرنور۔ باقٕے امواتن سان وٕنکیٚنس کرو نہٕ أسۍ زیادٕ کینٛہہ۔ سلیب لگن اسہِ بیگ 50، 50 بیگ لگن اسہِ سلیپہِ وٕنکیٚنس سیٖمٹ۔ کم از کم کرو یِم 50 بیگ أسۍ جمع۔ اگر أسۍ زٕ زٕ بیگ دِمو، سُہ گوٚو رۄپیہِ 1000۔ گۄڈٕنیُک 1000 گوٚو میون، گۄڈٕنیُک 1000۔ دوٚیِم 1000 گوٚو بابا صٲبُن، ترٛیٚیِم 1000 گوٚو پننِس محترمہٕ سُنٛد۔ اہن حض، یہِ لیکھنٲیتو، یہِ لیکھتو اعجاز صٲب۔ ژور نفر گٔے 4000 دِنہٕ خٲطرٕ تیار، امیُک مطلب گٔے ٲٹھ بیگ آیہِ۔ وۄنۍ چھِ 42 بیگ پرٕ۔ 20 نفر اگر تھوٚد وۄتھن، زٕ زٕ بیگ، 20 نفر، زٕ زٕ بیگ گوٚو رۄپیہِ 1000۔ یہِ چھُنہٕ کانٛہہ معاملہٕ۔ الشیطان یعدکم الفقر، فرموکھ شیطان چھُکھ کھوژناوان غربت یی 1000 سۭتۍ۔ اہن حض۔ زٕ بیگ الحمدللہ، زٕ زٕ بیگ گٔژھِو، بیٚیہِ زٕ بیگ تہِ الحمدللہ۔ نہ حض، پنٕنۍ محترم تہِ زٕ بیگ۔ مگر اگر تھوٚد وۄتھن، یِمو ووٚن مےٚ سان، بہٕ تہِ چھُس تھوٚدُے پہمتھ، تھوٚد وۄتھن، أسۍ وٕچھو کٔژ نفر آیہِ۔ زٕ زٕ بیگ یِمو ووٚن اَسہِ، بابا صٲب سان وۄتھن تھوٚد، یِمو زٕ زٕ بیگ ووٚن اَسہِ۔ من چھِ بغٲر، رۄب کرِ خیر و عافیتس اندر جاے۔